आज रोजनामा काहवट ने अपने कामयाब सफर के 15 साल मुकम्मल कर लिए हैं। काहवट कश्मीरी ज़बान में रोज़ छपने वाला वाहिद अखबार है और पिछले 15 सालों से मुसलसल अपनी खिदमात अंजाम दे रहा है। میانہِ خٲطرٕ چھُ یہِ ذٲتی طور، بہٕ وَنہٕ، یہِ چھِ میانہِ خٲطرٕ خوشی ہٕنٛز کَتھ زِ آز چھُس بہٕ یہِ 16ہِم ؤرِیَس منٛز اَژَن وٲلِس اَتھ روزنامَس سِلیوٗٹ کران، کاہوٹ یُس اخبار چھُ، تِکیازِ یہِ چھُ کٲشرِ زبانہِ ہُنٛد گۄڈٕنیُک سُہ نُمٲیِندٕ اخبار، ییٚمۍ کٲشرِ زبٲنۍ ہٕنٛدِ خٲطرٕ تگدو کٔر تہٕ ساروی کھۄتہٕ یہِ سنگِ میٖل آسنُک چھِ اَتھ حیثیت زِ یہِ چھُ گۄڈٕنیُک کٲشُر روزنامہٕ یُس لانچ گوٚو تہٕ پتہٕ روٗد مُتوٲتِر آز تام یہِ چھپان۔ इन सालों में काहवट ने न सिर्फ लोगों तक खबरें पहुंचाई, बल्कि मकामी लोगों के मसाइल, एडिटोरियल्स, दीनी मज़ामीन, नज़्म और अदबी मज़ामीन के ज़रिए कश्मीरी ज़बान और सहाफ़त की खिदमत की। گورمنٹ پَزِ وٕچھِس، اَتھ چھُ گورمنٹ چھُ دۄیہِ طریٖقہٕ مدد کران، کران تہِ اوس، ایڈوَرٹایز ہیٚکہِ ژٕ دِتھ سُہ۔ یا باقٕے بٔڑۍ ادارٕ چھِ، بٔڑۍ، یہِ ہسا یہِ، ثقافتی ادارٕ چھِ، لسٲنی ادارٕ، ادبی ادارٕ، تِم تہِ ہٮ۪کَن تۄہہِ ایڈوَرٹایز دِتھ۔ ایڈوَرٹیٖزمٮ۪نٛٹ سۭتۍ کیٛاہ چھُ گژھان؟ اَتھ منٛز چھُ رۄپیہِ 10 تہِ یِوان، بیٚیہِ چھُ گژھان کہِ عوامَس تام چھِ کَتھ تہِ واتان۔ تہٕ گورمنٹَس چھُس بہٕ گُزٲرِش کران کہِ تِم کرن تۄہہِ مدد، تِکیازِ اخبارٕے چھُ ساروی کھۄتہٕ بوٚڑ ذٔریعہٕ کٲشِر زبان بچاونُک۔ इस सफर में एडिटर्स, रिपोर्टर्स और इदारे से जुड़े हर एक शख्स की मेहनत और कश्मीरी ज़बान से मोहब्बत शामिल रही है। इसीलिए काहवट ने हमेशा सहाफ़त के उसूलों और मयार को बरकरार रखा है। یہِ چھُ گۄڈٕنیُک کٲشُر روزنامہٕ یُس لانچ گوٚو تہٕ پتہٕ روٗد مُتوٲتِر آز تام یہِ چھپان، کُنہِ دباو بغٲر، کُنہِ بریکہِ بغٲر، کُنہِ جموٗد بغٲر۔ بہٕ وَنہٕ تۄہہِ ساروی برونٛہہ حضرت شیخ العالم رحمت اللہ سُنٛد اکھ شرُک چھُ، زُو تہِ اوٚژھُے، پَوَن تہِ اوٚژھُے، اوٚژھُے ترٛوک، اوٚژھُے سار، یِمن پدن نہٕ یژار گوٚژھُے بار خۄدایا پاپ نِوار۔ یعنی شیخ العالم رحمت اللہ یُس کٲشرِ زبٲنۍ ہُنٛد علم بردار چھُ، یہِ چھُ وَنان، یوٚتامَتھ تہِ میانہِ زبٲنۍ، پد میٖنِز گٔے تٕہٕنٛز زبان یۄس ٲس، یوٚتام نہٕ اَتھ وٮ۪ژار لَگہِ، یوٚتامَتھ یہِ پرٛٮ۪تھ کٲنٛسہِ گَرَس منٛز واتہِ، توٚتامَتھ یہِ دُنیاہَس منٛز میون آسُن چھُ کیٛاہ؟ یعنی کہِ پاپ نِوار گوٚو، اے اللہ میرے گناہ معاف فرما دے۔ مگر میٲنۍ یۄس یہِ زبان چھِ، اَتھ گوٚژھ لَگُن وُژھجار۔ تہٕ ساروی کھۄتہٕ بوٚڑ مُبارک چھُ یِم سرپرست کہوٹٕکۍ جناب امین آکاش صٲبَس زِ وارٕ کارٕ گوٚو یہِ سون یہِ اخبار یَتھ کہوٹ ناو چھُ، یہِ ووت 15 وُہُر۔ اور حقیٖقت چھِ یہِ زِ اگر نہٕ کہوٹ اخبار آسہِ، تہٕ یوٗتاہ أمۍ خدمت کٔر کٲشِر زبٲنۍ، کٲشرٮ۪ن ادیٖبن ہٕنٛز کتھ واتناوان۔ काहवट का मकसद सिर्फ खबरें देना ही नहीं, बल्कि अपनी मादरी ज़बान को जिंदा रखना भी है। कश्मीरी हमारी पहचान है और हिंदुस्तान के 22 शेड्यूल्ड लैंग्वेजेस में शामिल है, लेकिन अफसोस की बात यह है कि इसके बावजूद भी आजकल नई नस्ल में कश्मीरी बोलने का रुझान कम होता जा रहा है, क्योंकि घरों में बच्चों की परवरिश आमतौर पर दूसरी जबानों में होती है। ये खुशी की बात है कि अब कॉलेजेस और स्कूल्स में कश्मीरी एक अहम सब्जेक्ट के तौर पर इंक्लूड किया गया है, लेकिन इसके बावजूद भी जबान का तहफ़्फ़ुज़ सिर्फ तालीमी इदारों तक ही महदूद नहीं रहना चाहिए, बल्कि सबसे पहले इसका तहफ़्फ़ुज़ घरों से शुरू होना चाहिए। یہِ چھےٚ مُبارکٕچ کتھ۔ روزانہٕ یُس اخبار چھپان چھُ کہوٹ، اَمِکۍ 15 ؤری سپٕدۍ از مُکمل تہٕ 16ہمِس ؤریَس منٛز سپُد یہِ دٲخل وارٕ کارٕ۔ مگر بدقسمتی ہُنٛد عالم چھُ یہِ زِ یہِ اخبار ڈیلی چھپنہٕ باوجوٗد چھَنہٕ اَتھ سۄ پذیرٲیی میلان کینٛہہ، یۄس پذیرٲیی میلٕنۍ گٔژھ۔ یوٚتام زن خرچہٕ خروچن ہُنٛد تعلق چھُ، وٕنکیٚن چھُ اتھ اخبارس منٛز ایڈیٹر چھُ، اسسٹنٹ ایڈیٹر چھُ، کمپوزر چھُ، یا یِم نِوٕز امہِ خٲطرٕ کلیکٹ کران چھِ، تِہُنٛد سورُے لوہ لنگر چلاونہٕ باپتھ گوٚژھ یہِ اخبار پرٛٮ۪تھ دفترس منٛز آسُن، پرٛٮ۪تھ کُنہِ سکوٗلس منٛز آسُن، خاص کر ایجوکیشن ادارن منٛز گوٚژھ یہِ لٲزمی تھاونہٕ یُن۔ تہٕ اتھ سطحس پٮ۪ٹھ گٔژھ اکھ جان کٲم سپدٕنۍ۔ تہٕ تیٚلے کرِ یہِ اخبار تہِ ترقی تہٕ کٲشِر زبان تہِ۔ ییٚلہِ زن وٕچھو، باقین اخبارن لرِ لوٚر، اردو چھُ، انگریزی چھُ، تٔمۍ اخبارن کٔر جان ترقی تمہِ اعتبارٕ۔ یتھ منٛز چھُ دۄہ دِشِچ نِوٕز تہِ چھپان، اتھ منٛز چھِ ساینسی ٹاپک تہِ، ادبی ٹاپک تہِ، شٲعری ہٕنٛدۍ تہِ، مُختٔلِف ٹاپک چھِ چھپان اتھ منٛز۔ پرٛٮ۪تھ کٲنٛسہِ چھُ موقعہٕ میلان اتھ منٛز حصہٕ نِنُک۔ इस मौके पर साबिक एमएलसी और बीजेपी के स्पोक्स पर्सन गिरधारी लाल रैना का कहना है कि कश्मीरी जबान का तहफ़्फ़ुज़ सिर्फ बयानों से नहीं, बल्कि अमली इकदामात से मुमकिन है। काहवट के 15 साल मुकम्मल होने पर मुबारकबाद देते हुए उन्होंने हुकूमत से मुतालबा किया है कि कश्मीरी के वाहिद रोज़नामा अखबार को हुकूमत की तरफ से इश्तिहारात और इदारी हिमायत फराहम होनी चाहिए। उनका कहना था कि ज़ुबान और उससे वाबस्ता इदारों का तहफ़्फ़ुज़ हुकूमत और अवाम दोनों की मुश्तरका ज़िम्मेदारी है। हम भी जम्मू कश्मीर हुकूमत से अपील करते हैं कि कश्मीरी ज़बान और कश्मीरी अखबारात के मसाइल को संजीदगी से लेकर उनकी हिमायत के लिए मौसर इकदामात उठाए जाए। अफसोस की बात यह है कि कश्मीरी ज़बान का वाहिद रोज़नामा अखबार होने के बावजूद काहवट को हुकूमत की तरफ से वो इश्तिहारात नहीं मिलते जैसे दूसरे अखबारात को मिलते हैं। अगर मकामी ज़बान की तहफ़्फ़ुज़ के दावे किए जाते हैं तो ये सिर्फ बयानात से इजहार नहीं किया जाना चाहिए, बल्कि इस अखबार को हिमायत भी देनी चाहिए। چونکہ یہِ زبان چھنہٕ راتٕچ زبان کینٛہہ، بلکہِ چھُ، اگر یہِ تہِ کرو، تٲریٖخٕکۍ ورق پھِرو، یہِ چھِ ساسہٕ بَدٮ۪ن ؤرین پٮ۪ٹھ وہرٲوِتھ۔ اگر باقٕے زبانن مطلب 1000 ؤری، 500 ؤری چھِ گٔمٕتۍ، مگر کٲشِر زبان چھِ ساروی کھۄتہٕ بٔڑ زبان، یتھ زن وٲنٛسہِ لحاظہٕ گٔمٕتۍ چھِ۔ اکہِ قیاس مُطٲبِق چھِ 5000 ؤری تہٕ بیٛاکھ قیاس چھُ 3000 ؤری۔ تُہۍ وٕچھِو، اَمے زبٲنۍ دیُت اَسہِ شیخ العالم رحمتہ اللہ علیہ۔ اَمہِ زبٲنۍ دِژ اَسہِ للہٕ دٮ۪د، اَمہِ زبٲنۍ دِژ اَسہِ أرنہٕ مال، اَمی زبٲنۍ دیُت اَسہِ حبہ خاتوٗن تہِ، اور اَمی زبٲنۍ دیُت اَسہِ نوٚو گیان پیٖٹھ ایوارڈ، یُس چھُ پروفیسر رحمان راہی۔ اما یِمن سارنٕے چیٖزن یُس احاطہٕ کران چھُ، سُہ چھُ کران یہِ کہوٹ اخبار۔ تہٕ یہِ گوٚژھ یہِ اخبار پرٛٮ۪تھ کٲنٛسہِ گرس منٛز واتُن۔ تہٕ بیٚیہِ یُس اَمیُک ٹایٹل ناو چھُنہ کہوٹ، چھُ أسۍ کُنہِ کِنۍ وَنان، یَس دِمو کہوٹ ٲسِن۔ مطلب، یہِ چھا بازن لایق کِنہٕ کِہیٖنۍ نہٕ؟ مگر یوٚتامَتھ مےٚ یہِ اخبار پوٚر، اَتھ منٛز یۄس زبان ورتاونہٕ چھِ یِوان، اَتھ منٛز یِم مقالہٕ آسان چھِ یا یہِ تہِ اَتھ منٛز آسان چھُ مواد، تہِ چھُ آسان پَرُن لایق۔ اور اَتھ سۭتۍ وابستہٕ یُس تعمیٖر ارشادُک یُس ادارٕ چھُ یا کہوٹ ہُنٛد چھُ یا کشمیر ایج چھُ، یہِ گروپ اکھ یُس زن چھُ، اَمِکۍ سرپرست جناب سٲنۍ امیٖن آکاش صٲب چھِ، یِم زن اَتھ اَتھٕ روٚٹ کران چھِ۔ حالانکہ اَتھ چھنہٕ آمدنی اَتھ اخبارس کُنہِ کِنۍ کینٛہہ، سۄ چھِ حقیٖقت۔ مطلب، گورنمنٹ یُس چھِ، سٲنۍ سرکار، تِمن پزِ اَتھ اخبارس ایڈ دیُن، تیٚلے پھۄپھلہِ سٲنۍ یہِ زبان۔ تہٕ مگر یہِ کڑُن، یہِ لُکن تام واتناوُن تہٕ 15 ؤرین پنٕنۍ یہِ تگدو یۄس یہِ قٲیِم تہٕ دٲیِم چھِ، اَمہِ خٲطرٕ چھُ مُبارک اَتھ زبٲنۍ۔ تَمہِ اعتبار تہِ اوس سانٮ۪ن بچن ہٕنٛدِ باپتھ یہِ ضروٗری، کالیج لیولہِ، یونیورسٹی لیولہِ، سکوٗلن منٛز۔ ییٚلہِ کہِ زن تِم کٲشِر زبان آز درسی پران چھِ، تتہِ ییٚلہِ تِم یہِ کہوٹ اخبار دۄہے دۄہے پران، تہٕ تِمن یی ہا سمجھ یہِ زِ پننہِ ماجہِ زیوِ منٛز یہِ کینٛژھا اَسہِ آز نِوٕز ترجمہٕ گٔژھِتھ چھےٚ یِوان، یا کہِ کلیکٹ چھِ یِم سیوٚدُے کران اَمِکۍ نُمٲیندٕ، تہٕ پتہٕ چھِ یہِ لیکھان، تہٕ یہِ کوٗتاہ موٲفِق چھِ تِہنٛدِ باپتھ۔ تہٕ تَمہِ خٲطرٕ گٔژھ اکھ جان کٲم سپدٕنۍ سرکٲرۍ لیولہِ پٮ۪ٹھ تہِ تہٕ سِول لیولہِ پٮ۪ٹھ تہِ۔ تہٕ ادیٖبن، سکالرن، طٲلبہِ علمن پٮ۪ٹھ چھُ یہِ فرض، تہٕ خصوٗصاً تِمن پٮ۪ٹھ یہِ فرض، یِم ادبی تنظیٖم ییٚتہِ چھِ جموں کشمیٖرس منٛز، تِمن پزِ اکھ تحریٖک اکھ چلاوٕنۍ، یِم اخبار پرنہٕ باپتھ۔ وٕچھِو، یہِ چھُ خۄش قسمتی ہٕنٛز کتھ زِ یُس زن تُہُنٛد ادارٕ چھُ، یہِ چھُ کران کٲشِر پٲٹھۍ اخبار، یتھ ناو چھُ کہوٹ۔ یہِ چھُ ڈیلی بیسن پٮ۪ٹھ نیران، یعنی پرٛٮ۪تھ دۄہ چھُ نیران یہِ اخبار کہوٹ کٲشِر زبٲنۍ منٛز۔ لہذا شوٗبِو تۄہہِ مُبارک۔ تہٕ اَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ اَمہِ سۭتۍ چھُ کٲشِر زبان بوٗسٹ گژھان۔ بیٚیہِ چھُو تُہۍ بیٛاکھ چیٖز تہِ کران، تُہۍ چھُو میٖڈیا سۭتۍ وابستہٕ، تُہۍ چھُو یِم تہِ پروگرامز گژھان چھِ، تِم چھُو تُہۍ اَتھ منٛز ایڈوَرٹایز تہِ کران، یا مُختٔلِف یِم زَن یہِ سیمینارز گژھان چھِ، تَمِچ اہمیت یۄس چھِ آسان، تَمیُک ویٚنیوٗ چھُ آسان، تُہۍ چھِو اَتھ منٛز ایڈوَرٹایز کران، تَمہِ سۭتۍ تہِ چھُ طٲلبہِ علمَن سانٮ۪ن یہِ فٲیدٕ واتان زِ اَمہِ اخبار سۭتۍ۔ لہذا گوٚو تَمہِ سۭتۍ بیٚیہِ تہِ مُبارک۔ اَتھ چھُ، یُس زَن زبان چھَنہ کٲشِر زبان، یہِ چھِ اَسہِ ماجہِ زٮ۪و، یہِ چھِ سٲنۍ ارزتھ، سٲنۍ پرٛزنتھ۔ وۄنۍ گوٚو، زبان چھِ تیٚلی ترقی کران، ییٚلہِ زَن سُہ عوامس تامَتھ واتہِ۔ گۄڈٕ عوام چھُ بولان، مگر عوامس تام اگر تحریٖری صوٗرتس منٛز واتہِ۔ پتہٕ چھُ ساروی کھۄتہٕ، یُس زَن أزیُک ماڈرن ایج چھُ، اَتھ منٛز چھُ ساروی کھۄتہٕ زیادٕ کران رول میٖڈیا۔ لہذا چھُ یہِ اخبار چھُ اَوَے سب اہم، کیازِ یہِ چھُ میٖڈیا کِس دٲیرَس منٛز یِوان۔ تہٕ اگر نہٕ اخبار اَسہِ آسن، بہٕ وَنو بیٛاکھ کَتھ، بہٕ ییٚتہِ اوس سنگر مال تہِ اوس، مگر سُہ ہیوٚک نہٕ پٔکِتھ تِتھ کٔنۍ کینٛہہ، یِتھ کٔنۍ زَن پَکُن گوٚژھ۔ وۄنۍ چھُ پَکان سُہ، مگر ڈیلی بیسَن پٮ۪ٹھ ہیوٚک نہٕ پٔکِتھ کینٛہہ۔ تہٕ اگر یہِ اخبار روٗد، قٲیِم روٗد، یعنی قٲیِم تہٕ دٲیِم روٗد، تہٕ تیٚلہِ گژھِ اَمہِ سۭتۍ یہِ فٲیدٕ کہِ عام گرس تام واتہِ، تِکیازِ اخبار چھُ پرٛٮ۪تھ گرس تام واتان، پرٛٮ۪تھ فردس تام واتان، گرٕ پتہٕ گرٕ واتان، پرٛٮ۪تھ گرس تام واتہِ یہِ اخبار، تہٕ اَمہِ سۭتۍ واتہِ، تُہنٛدِ اخبار سۭتۍ واتہِ کٲشِر زبان تہِ پرٛٮ۪تھ گرس تام۔ تہٕ اگر نہٕ زبان أسۍ رٔژھراوو، تیٚلہِ کیٛاہ گژھِ؟ تیٚلہِ گژھِ سون یُس تہذیٖبی میراث چھُ، ثقافتی میراث چھُ، ادبی میراث، سُہ گژھِ ضایع۔ تہٕ اَمہِ سببن چھُ أسۍ شُکُر گُزار۔ اَسہِ پَزِ، بہٕ وَنو تۄہہِ، من حیث القوم یَتھ أسۍ وَنان چھِ، یعنی مجموعی طور یُس کٲشُر قوم چھُ، اَتھ پَزِ شُکُر گُزار روزُن تۄہہِ ہِوٮ۪ن اِدارَن، یِم زَن کٲشِر زبان، حالانکہِ تۄہہِ چھُنہٕ کانٛہہ پرٛافِٹ اَتھ منٛز تیوٗت میلان، پرٛافِٹ کینٛہہ۔ اَتھ منٛز چھُنہٕ پرٛافِٹ کینٛہہ، یہِ چھُ پٔرسٕنَل ذاتَس پٮ۪ٹھ پَکان، تُہۍ سٲری کَران یا تُہۍ چھِو پانَے چَندٕ کَران۔ تہٕ لہذا چھُ نہ یہِ، بہٕ چھُس دَپان کہِ اگر یہِ اخبار ڈیلی بیسَن پٮ۪ٹھ وٕنہِ تہِ نیرِ، یہِ چھِ سٲنۍ خۄش قسمتی۔ تۄہہِ پَزِ سورُے کانٛہہ قوم چھُو تۄہہِ مُبارک باد کران۔ بہٕ چھُس ذٲتی طور یژھان کہِ اخبار گژھِ ترقی کرُن۔ اخبارن، کہوٹ اخبارن یۄس خدمت کٲشرِ زبٲنۍ کٔر، یۄس أمۍ کٲشِر زبان عوامس تام واتناونس منٛز خدمت کٔر، یۄس أمۍ ادیٖب تہٕ شٲعر عوامس تام واتناونس منٛز خدمت کٔر، سۄ چھِ پٔزۍ پٲٹھۍ قٲبلِ داد، قٲبلِ تحسیٖن۔ تہٕ بہٕ چھُس اَمہِ، یہِ دٔپۍ زِ تہِ اَکہِ نوعیتہٕ اَمیُک اکھ ممبر تہِ کہوٹ اخبارُک روٗدمُت واریاہ کالہٕ پٮ۪ٹھٕ۔ تہٕ لہذا چھِ میانہِ خٲطرٕ تہِ یہِ خوشی زِ 15 ؤری کٔرۍ اَسہِ مُکمل، ڈۄڈ دٔہِل۔ یہِ چھَنہٕ لۄکٕٹ کَتھ کینٛہہ، مُتوٲتِر کانٛہہ اخبار پَکناوُن، تہٕ خصوٗصاً کٲشُر اخبار، یَتھ اخبارَس نہٕ پَرَن وٲلی کُنہِ جایہِ چھِ، تِکیٛازِ اَسہِ چھُ خبر کیٛازِ، وۄنۍ چھُ پَرنُک کلچرٕے گوٚمُت ختم، باقٕے اخبار تہِ، مگر کٲشرِس اخبارَس ٲس یہِ، اَمہِ باوجوٗد اوس یہِ نیران زِ اَتھ ٲسۍ نہٕ مُنٲسِب پَرَن وٲلۍ اَسہِ دٔستیاب سَپدان۔ تہٕ یِہٕنٛز یہِ زبان، یِم اَمہِ زبانہِ ہُنٛد، زبانہِ سۭتۍ وابستہٕ ٲسۍ ادیٖب، شٲعر، قلم کار، تِمو منٛز تہِ ٲسۍ بیشتر لُکھ اَمہِ نِش دوٗر۔ تہٕ یہِ چھِ اَتھ ٹیٖمَس، یُس یہِ مُکمل ٹیٖم چھُ، کہوٹُک مُکمل اداریہ چھُ، تہٕ اَتھ اداریَس چھُس بہٕ مُبارک کران، اَتھ اداریَس چھُس بہٕ شابٲشی دِوان۔ تہٕ یہِ احسان روزِ کٲشرِ زبٲنۍ واریاہَس کالَس۔ تہٕ یہِ دُعا تہِ چھُس کران زِ یہِ اخبار روزِن مزیٖد سٲنۍ رہنمٲیی کران، سٲنۍ نُمایندگی کران، تِکیٛازِ یہِ چھُ گۄڈٕنیُک روزنامہٕ یُس وٕنیُک تام اَسہِ سۭتۍ پوٚک، تہٕ انشاءاللہ آیندٕ تہِ روزِ اَسہِ سۭتۍ سۭتۍ پکان۔ آخر میں ہم اپنے تمام ریڈرز کا شکریہ ادا کرنا چاہتے ہیں۔ عوام سے گزارش کرتے ہیں کہ اگر آپ اپنی مادری زبان سے محبت کرتے ہیں تو کہوٹ اخبار کا ساتھ دیں اور ہمارا تعاون کریں، تاکہ ہم کشمیری زبان اور اس اخبار کے سفر کو مزید آگے لے جانے کا حوصلہ ملے۔